السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو سبق آز ثے یَس پٮ۪ٹھ، کٕم لفظ چھِ بنان کھوٗلِتھ تہِ تہٕ جوٗرِتھ تہِ۔ توٚرُو فِکرِ؟ اگر کانٛہہ لفظ آسہِ، سُہ آسہِ کھولُن، ہاں، تہٕ کِتھ کٔنۍ ہٮ۪کو سُہ کھوٗلِتھ؟ یعنی تَتھ منٛز کُس کُس حرف چھُ یِوان، تہٕ اگر جُروُن آسہِ، تہٕ کُس کُس حرف چھُ جُروُن؟ ییٚتٮ۪تھ چھِ اَسہِ ثے، ثے زبر، ثے سۭتۍ لیکھان چھِ أسۍ زبر، یعنی ثے، میٖم تہٕ رے۔ ثے، میٖم، رے، ییٚتٮ۪تھ زبر جوٗرِتھ، کھوٗلِتھ، ثے جمع میٖم جمع رے کھوٗلِتھ۔ توٚرُو فِکرِ؟ یہِ گوٚو جوٗرِتھ تہٕ یہِ گوٚو کھوٗلِتھ۔ یِتھَے کٔنۍ ثے، ثے ثبوٗت، ثے سۭتۍ لیکھان چھِ أسۍ ثبوٗت، ثے، بے، واو، تے، ثبوٗت۔ ییٚتہِ گوٚو ثے جمع بے جمع واو جمع تے، ثبوٗت۔ ثے، ثے زبریٖن، ثے، میٖم، رے، یے تہٕ نوٗن گوٚو زبریٖن۔ یِتھَے کٔنۍ ثے، میٖم، رے، یے تہٕ نوٗن، زبریٖن۔ ثے، ثے ثوبان، ثے، واو، بے، الف، نوٗن، ثوبان۔ ثے، واو، بے، الف تہٕ نوٗن بنہِ ثوبان، یعنی کھوٗلِتھ۔ ثے، ثے ثور، ہاں، ثے، واو، رے، ثور، ثے جمع واو جمع رے، ثور۔ ثے، ثے ثمیٖنہ، ثے، میٖم، یے، نوٗن، ہے، یہِ گوٚو جُروِتھ، یہِ گوٚو کھوٗلِتھ، ثے جمع میٖم جمع لۄکُٹ یے جمع نوٗن جمع ہے، ثمیٖنہ۔ تہٕ یِتھَے کٔنۍ کیٛاہ سا چھُ بیٛاکھ اَسہِ ثے، ثے ثمیٖر، یعنی ثے، میٖم، یے تہٕ رے، یعنی ثے جمع میٖم جمع لۄکُٹ یے جمع رے، ثمیٖر۔ یِتھَے کٔنۍ ثے، ثے ثقبالہ، ثے، کاف، بے، الف، لام، ہے، ثقبالہ۔ یِتھَے کٔنۍ چھُ یہِ کھوٗلِتھ، ثے جمع کاف جمع بے جمع الف جمع لام جمع ہے، ثقبالہ۔ پتہٕ چھُ ثے، ثے ثمن، ثے، میٖم، نوٗن، ثمن۔ یعنی ثے جمع میٖم جمع نوٗن، ثمن۔ توٚرُو فِکرِ؟ یِم ٲسۍ اَسہِ کینٛہہ لفظ یِم زَن ثے سۭتۍ أسۍ بَناوان چھِ، یعنی جُروِتھ چھِ یَتھ شکلہِ منٛز یِم بَنان، ہاں، یِم حرف پَتہٕ جُروِتھ ییٚلہِ بَنان چھِ یہِ لفظ یَتھ حِسابَس منٛز یِم لفظ، تہٕ یِم گوٚو کھوٗلِتھ، یعنی یہِ کھوٗلِتھ کِتھ کٔنۍ چھُ یِوان لیکھنہٕ، حرفہٕ حرفہٕ الگ الگ، سُہ گوٚو یَتھ حِسابَس منٛز۔ تہٕ یہِ لیکھزیو یِتھَے کٔنۍ، أتی کیٛاہ سا کٔرِو یاد، ہاں، تہٕ پَتہٕ ہیٚکِو ایٚگزامَس منٛز یِتھَے کٔنۍ لیکھِتھ۔ اگر زَن یہِ تۄہہِ ثے یَس پٮ۪ٹھ کانٛہہ تہِ لفظ یِیہِ تورٕ کہِ یہِ لیکھِو سا کھوٗلِتھ یا یہِ لیکھِو سا جُروِتھ، تہٕ تُہۍ ہیٚکِو آسٲنی سان لیکھِتھ کٔرِتھ۔ ٲسِن اِجازت، شُکریہ۔